ہتا تٲرِو، ژیر گوٚو، تٲرِو۔ نہ تٲرِو، یَژھنٕے چھُو نہٕ تۄہہِ، تٲرِو کِنہٕ نہ؟ تورُمے آب۔ ہتہٕ با رٹھ، پٕٹھراو۔ پٕٹھراو، پٕٹھراو۔ پٕٹھراو نہ۔ پٕٹھراو، پٕٹھراو ژٕ۔ نہ، زامتٕرِس چھُ قدر دیُتمُت خۄدایَن۔ دیُتمُت۔ دیُتمُت چھُنس، اَتھ کیٛاہ کَرو؟ وۄنۍ سُہ پَتہٕ ژوٗر ٲسۍتَن، چکار ٲسۍتَن۔ اَہَن حظ۔ پٕٹھرووتھا؟ پٕٹھروومے۔ پھوٚٹکھا أنٛدٕرۍ؟ مےٚ ژھُنہِ نہٕ موٗرۍ واپس پلیٹ۔ نہ، کیٛاہ عزت کری ژےٚ اِنسان؟ بہٕ رَٹہٕ ژےٚ جگ تہِ أنٛدٕرۍ، کَڑ نٮ۪بر۔ اَسہِ نا باتھ روٗمَس جگٕے گرِ۔ ترٛٹھ ؤسی۔ آب کوٚت گوٚو؟ جگٕے ہوتاو بَنیٛاو کینٛہہ، سُہ حظ ژوٚل مےٚ۔ نہ، بٲٹۍ اَنے نیٖج۔ بٲٹۍ نے مےٚ بوٗٹھ یہِ وٕچھ۔ اَوَے کیٛاہ چھِ کَڑو؟ کَڑو، کَڑو۔ تہٕ کٔرناو قبر، چھٔڑۍ چھٔڑۍ تُلِو راتس نو مرژٕوانٛگن۔ یہِ حظ چھُ سلات۔ یہِ گوٚو سلات، ژےٚ نَے پَیی چھے کھٮ۪ن چٮ۪نٕچ۔ نہ رَٹھ کپر گژھِ نٮ۪و، ہہ۔ رَٹھ، گژھِ نٮ۪و ترٛٹھ۔ اَتھس منٛز أنۍ زِ ہا پھۄڑِ زٕ۔ یہِ حظ چھُ نٮ۪بر ترٛاوُن کہِ تھاوو أتھۍ منٛز؟ کوتاہ تمبلن چھُ، کوتاہ موٚکُر چھُ، یٔڑ موٚکُر۔ ژےٚ ہِوِس پَزِ ہا عیٖد سال، یِمن وَنیٛاو مےٚ گۄڈَے۔ نہ، لال، اکھ کتھ وَنَے نا، شوٗب چھو تۄہہِ میانہِ سۭتۍ۔ کتھو؟ پگاہ اگر مرکھ نزدیٖک چھُسی بٕے۔ تتو ژٕ وَنکھ مےٚ کفنہِ تہِ ژوٗرِ۔ یہِ حظ چھُ موٚکُر۔ زومُت دۄد۔ اتھو گٔے 7 دۄہ ایکسپایر گٔمتِس مٔکرِ۔ زومُت دۄد ہے سڑیوم۔ اوہ، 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 تو ؤژھ وو ترٛٹھ۔ اَن ییٚمِس تہِ، اَن ییٚمِس تہِ پھوٚلا کُنہِ منٛز۔ یہِ کیٛاہ، یہِ کیٛاہ؟ پلاسٹک أنۍ زِ، یِتھ نہٕ ترٛام اَنٮ۪کھ۔ کیٛاہ حظ چھُ لال؟ نہ، اَسہِ ژَلان ترٛام پَتہٕ ہٮ۪تھ۔ نہ، مےٚ نیوٗوا پٔتمہِ لَٹہِ کینٛہہ؟ نہ، پٔتمہِ لَٹہِ یوٗت اَن وۄنۍ جلدی۔ یہِ ٹی وی اوٚنوُ تۄہہِ نوٚوُے نا، یہِ اکھ اکھ۔ باسیو مےٚ، یہِ چھُ باسان دوٗرِ۔ یہِ اوٚن نوٚوُے، یہِ اوٚن نوٚوُے۔ باسان چھُ، باسان چھُ۔ کینٛہہ زٕ ٲسۍ ییٚتٮ۪ن؟ کینٛہہ زٕ نی نا أمۍ اوٗرۍ وانۍ۔ اچھا، ٹھیٖک۔ أمۍ نِش أنۍ کیٛاہ؟ ژٕ کیٛازِ چھُکھ یہِ ہیوٚر تہٕ بۄن کران؟ نہ، یہِ چھُنہ یارٕ، اِنسان ییٚلہِ فرسٹریٹ گوٚو۔ لال، ہاں۔ بتہٕ دِکھ چیٚیو غٲب گوٚمُت۔ تُلو، ییٚمِس سۭتۍ چھُ ییٚتھۍ منٛز ٹھیٖک۔ کھیٚو۔ کھیٚو، زَن چھُکھ پِکنِک۔ گرِ ترٛاوُن ہوٗنِس اَتھ منٛز۔ اَدٕ نو۔ بہٕ ہا پرٛارے گۄڈٕ ژےٚ۔ نہ، کھیٚو ژٕ تہِ۔ نہ، بہٕ پرٛارے ژےٚ۔ کھیٚو، کینٛژھ کر جلدی خٲلی۔ کیٛاہ حظ یہِ؟ سلیٹ اوس أمۍ برابر۔ ہاں؟ دوٚپ مےٚ، کینٛژھ کر جلدی خٲلی، أسۍ تہِ مۄکلاوان۔ یِم بَتہٕ چھا نَیہِ أنۍمَژ نا؟ اَوا، بَتہٕ أنۍ نَیہِ۔ پَتہٕ ژھٕنۍ مےٚ أتھی بٔتۍ اَکھ، سۄ چھے مےٚ بَرٕنۍ 10 رۄپیہِ۔ اَسہِ زوتَن کیٛاہ چھُ، اَسہِ زوتَن کیٛاہ چھُ؟ اَسہِ جانوَر کوٚرنکھ۔ چون تایہِ اَسہِ زوتِن۔ راجہِ ژیٖٹ مےٚ تٔتھۍ پٮ۪ٹھ۔ تٔتھۍ لایٹہِ پٮ۪ٹھ ژھٕنیٛاو مےٚ راجَس یَتھ دَب تہٕ سۄ مۄیاے راجے۔ افسوٗس۔ گژھان چھُ، بٲژَن دۄن منٛز چھُ اختلاف گژھان۔ گوٚبریا، یَتھ اَن کاشوٕ گوٚبریا۔ وٕچھ کاشوٕ وَرٲے اوٚنُن۔ یَژھان چھُنہٕ یِمَن أزکٮ۪ن شُرٮ۪ن۔ نہ، کِہیٖنۍ، یِمَن نَے چھُنہٕ یَژھنٕے ترٛٹھ۔ ترٛٹھ، وۄتھ یا ترٛٹھ، وۄنۍ کھو کِنہٕ نہ؟ نہ، ترٛٹھ ووٚنمَے اَکھ۔ ہے، جانہٕ مَرٕ کَرِ۔ ترٛٹھ چھے۔ نہ تاران کاشوٕ نہ کینٛہہ، ہُتھ پٮ۪ٹھ یِوان یوٚت، بَس یہِ کَران کیٛاہ تَران ژھوٚرُے، مےٚ نَے تَران نہ، فِکرِ۔ یِمو چھِ نَمان نیران أزکٮ۪ن کھرٮ۪ن۔ بہٕ ژَلہٕ وٕنۍ گَرٕ۔ ہے، ہتا یہِ ہا روٗشی ہتا تَر، تَر چَمچہٕ۔ بہٕ ژَلہٕ گَرَے، اَمہِ کھۄتہٕ گوٚو گَرَے ژَلُن بہتر۔ ترٛٹھ چھے، وٕچھتو؟ یوٚتَن ہا بُمٹِس کوٚر مےٚ ژوٚل بیٚیہِ واپَس۔ مگر تارِ کھا چمچہٕ کِنہٕ کِہیٖنۍ نہٕ؟ کِنہٕ بہٕ ژَلٕے؟ تھاو یِمو وۄنۍ کترِ بانَن پٮ۪ٹھ، کترِ چمچَن پٮ۪ٹھ تھاو۔ چلو یوٗرۍ تر گوٚبریو۔ وۄنۍ تورُن۔ نو ژےٚ اوٚنُتھ تورٕ یہِ باقٕے کوٚت؟ زامتٕرِس شوٗبیو یہِ چمچہٕ۔ لگہِ یا وۄنۍ اَتے اَکُے روٗد وۄنۍ۔ باقٕے کوٚت گٔے؟ أنِم نا، نہ، مےٚ کمبر تھوٚک ساران ساران۔ یہِ تہِ یی بچو، باقٕے کوٚت گوٚو؟ بہٕ ترو شۄنٛگنہِ ہُم، مےٚ کھٔژ یٔڈ۔ ہتو، ژوٗرا۔ تَلو ییٚمِس کر تَلٲشی ژٕ۔ ناو کیٛاہ زامتٕرِس کٔرِو؟ ہتا، تُہۍ ؤژھوا ترٛٹھ؟ تُہۍ کیٛاہ با لٲگِو عنقریٖب سُہ مِشیٖن مےٚ یۄس سا یِمن کیٛاہ چھُ وَسان جہازٕ اَڑٕ؟ ژھۄپہٕ کُن۔ وۄتھ نیر، وۄتھ نیر، بکواس سیوٚد نیر شۄنٛگ، وۄتھ۔ تو بہٕ چھُس أنٛدرٕ کِنۍ شِشتٕر، شِشتٕر، ژےٚ ما چھُے بہٕ باسان کمزور؟ گوٚبرا، بے قدری گٔے أمِس وۄنۍ واریاہ۔ وۄنۍ کر کٲم، أمِس ترٛاو بِستر جان۔ مےٚ ناو چھُنہٕ بروسہٕ۔ ہتو نا ترٛاوس جان، کوٚرنکھ ہُہ اچھا، جانور۔ تُل بہٕ ترٛاوس نو، نیر، لال نیر۔ چون یے سورُے۔ ژوٗر تہِ گوٚو پوٚزُے، مگر سونُے چھُ توتہِ۔ ؤلِو جِجوٗ، ؤلِو شۄنٛگِو۔ ایسٹرٛے تہِ تھوٚوُ مےٚ ییٚتنٕے لٲگِتھ۔ ترٛووتھا گوٚبرا؟ اَوا، اَوا۔ تُل لگے شُکریہ۔ شۄنٛگہٕ کتہِ بہٕ لگہِ ہا شۄنٛگُن، نیٚنٛدرے مےٚ حرام چھُ آز۔ یہِ چھُ مےٚ یِوان ؤریَس منٛز اکھ دۄہ۔ یہِ اوس نہٕ ترٛٲیِتھ۔ ہیں؟ اَدٕ مےٚ پیوٚو زارٕ بار۔ مےٚ دوٚپ بہٕ گژھٕ ہور کیمپِنگ کرنہِ۔ کرنہِ یا دربٕدٔری روزنہِ کُس کیمپِنگ؟ ہوورِ پٮ۪ٹھ کُس کیمپِنگ؟ ہوورِ کُس کیمپِنگ نیرٮ۪کھ ژٕ کُس؟ اَدٕ۔ بِستر ترٛاوٕے نہ یَزتَس۔ لال وۄنۍ ہا مےٚ نہ مَتراوُس نوٚو کمر۔ نہ، مےٚ دوٚپ یہِ چھُ یَزتَس لایق۔ کَتھ یَزتَس؟ چوبَن لایق۔ ترٛاو پُہٕرۍ مٔکرِس تَلہٕ، ترٛاو أمِس پُہٕرۍ۔ نہ ژٕ باتھروٗمَس منٛز۔ باتھ روٗمَس منٛز شۄنٛگکھو؟ نہ، کیٛاہ گوٚو؟ وۄتھ نیر ییٚتہِ، وۄتھ کَڑ نہٕ ییٚتہِ ییٚمہِ کَتھ۔ یُسُے چیٖز ترٛاوان، سُے کران غٲب۔ بہٕ ہا چھُم ییٚتھی۔ ژےٚ آوُے نہٕ تَمہِ دۄہ کانٛہہ بوزنہٕ لال دیدی کیُتھ؟ شۄنٛگُکھ۔ کر ژھۄپہٕ، ڈاے مےٚ کرانہٕ۔ شۄنٛگُکھ۔ السلام علیکم دوستو، انڈیہُک ساروی کھۄتہٕ بوٚڑ کرکٹ فیسٹیول IPL چھُ سٹارٹ گوٚمُت۔ وۄنۍ IPL وٕچھان وٕچھان ہیٚکِو تُہۍ پنٕنۍ اوپینین MBS پٮ۪ٹھ دِتھ تہٕ امہِ پٮ۪ٹھ زیٖنِتھ ریوارڈ۔ اینڈریو رسل چھُ تۄہہِ امہِ خٲطرٕ انوایٹ کران پریڈکٹ کرنہٕ خٲطرٕ تہٕ زیننہٕ خٲطرٕ پرایز۔ اگر تُہنٛز پریڈکشن صحیح نیرِ، تُہۍ زیٖنِو اتھ پٮ۪ٹھ ریئل کیش۔ تُہۍ ہیٚکِو اتھ پٮ۪ٹھ واریاہن چیٖزن پٮ۪ٹھ پریڈکٹ کٔرِتھ، لایک نیکسٹ بالہِ پٮ۪ٹھ کیٛاہ گژھِ، نیکسٹ اوورس منٛز کیٛاہ گژھِ، ایٹسیٹرا۔ کرکٹٕے یوت نہٕ خٲلی کینٛہہ، تُہۍ ہیٚکِو باقٕے سپورٹس تہِ اتھ پٮ۪ٹھ پریڈکٹ کٔرِتھ، لایک کبڈی، ٹینس، فٹ بال، ایٹسیٹرا۔ بیٚیہِ ہیٚکِو تُہۍ اتھ پٮ۪ٹھ گیم گِنٛدِتھ، لایک اندر باہر، کریش ایکس، جیٹ ایکس، ایٹسیٹرا۔ MBS پٮ۪ٹھ ہیٚکِو تُہۍ انسٹا ڈپازٹ کٔرِتھ، گوٗگل پے سۭتۍ، فون پے سۭتۍ تہٕ پے ٹی ایم سۭتۍ۔ بیٚیہِ یُس زن تُہۍ امہِ پٮ۪ٹھ اماؤنٹ زیٖنِو، سُہ ہیٚکِو تُہۍ وِتھاوُٹ کمیشن امہِ پٮ۪ٹھ وِڈرا کٔرِتھ۔ اینڈریو رسل چھُ تۄہہِ سۭتۍ شیئر کران اکھ سیکرٹ پرومو کوڈ ہیپی۔ یوٗز کٔرِو یہِ کوڈ تہٕ زیٖنِو امہِ پٮ۪ٹھ واریاہ بٔڑۍ بٔڑۍ پرایزز۔ تیٚلہِ گٔژھِو سٲنِس ڈسکرپشن باکسس منٛز، لنک چھُ تٔتی، کٔرِو ساین اپ، یوٗز کٔرِو سون پرومو کوڈ ہیپی۔ لال، أچھن چھُکھ دِوان مٕرنہِ، نِندٕر کٔرتھو اصلٕے۔ اصل، اصل، اصل۔ لالو، اکھ کتھو ونے۔ کیٛاہ؟ بہٕ ہا ژایاوُس جِجوٗنِس کمرس منٛز۔ اچھا۔ أمِس کیٛاہ بہٕ أنٛدٕرۍ کِنۍ ٹاسہٕ آیہِ صحیح۔ ہتا أمِس کریکھ نا سرجری تمہِ دۄہ، أمِس آسی تمہِ چے تِم چھِنہ ترٛاوان تِم پِنہٕ وِنہٕ۔ اچھا، یُس سُہ گُرِ ترٛایس ٹَپھ، مگر اکھ کتھو ونے، أمِس اوس عجیٖب ٹاسہٕ راہی، مےٚ باسان بہٕ نِمن ڈاکٹرس۔ ادٕ نیر، نیر، یہِ گٔے اصل کٲم۔ أمِس زن اوس پیوٚمُت کینٛہہ أنٛدٕرۍ کِنۍ پلیٹ ولیٹ۔ بہٕ گژھٕ ہا۔ نیر، نیر، نیر۔ کوٚت گٔے ہو؟ أمِس اوس سرِ ثوبوٗتٕے سامان أنٛدٕرۍ۔ ختمو گٔمٕتۍ أنٛدٕرۍ کِنۍ۔ اتو کیٛاہ دٔلیٖل کیٛاہ؟ تَلہ بہٕ دِمہٕ یَتھ پانَے نظر۔ یَتھ منٛز حظ چھِ کیٛاہ تام کٮ۪نٛز ہِش ہٲیِتھ۔ اچھا، ٹوٗرۍ پیالہٕ گوٚمُت مٔشِتھ کر تامَن۔ کاشوٕ ژور، ہُہ کیٛاہ پٮ۪ٹھَے کَن۔ کاشوٕ تہِ چھِ۔ اَوا۔ أمِس حظ چھِ أنٛدرۍ کِنۍ سٹینڈ چِچن ہتو۔ مےٚ تہِ باسان تِتھُے ہیوٗ، مگر جاکٮ۪ٹ ناو تہِ تٔمۍ تَتٮ۪ن کھولنَے۔ مگر یَتھ أنٛدمِس کاشوَس پٮ۪ٹھ چھُ مےٚ شیخ رَژھ کھنٛڈ، یِم کیٛاہ باسان سون۔ مگر اکھ چیٖز وَنَے، ییٚلہِ أمۍ ژوٗرٕ کَرِ وُمبرِ، کھیوٚن ژرٛوٹھ، وٕچھ تا وَنان اوسُے بہٕ مہ کر، مہ کر۔ لال، اکھ کَتھ وَنَے، ڈاکٹرس ہے کنچی مٔشِتھ گٔژھِتھ أنٛدٕرۍ یٔڈ منٛز۔ تٔمِس ہے گٔژھِتھ کینٛز کوٚت گژھِ۔ تِمن اوسُے تَمہِ دۄہ سال، ییٚمہِ دۄہ مےٚ سُہ اوس نا۔ یٔڈ منٛز روٚن یہِ سال۔ وۄنۍ تٔتھی اوس نا، پَتہٕ ما آسہِ گوٚمُت۔ ؤرِ پٮ۪ٹھٕے کوٚر نہٕ یہِ آپریشن۔ نہ، ؤرِ پٮ۪ٹھٕے کَریکھ مےٚ سایبانس منٛز۔ تیٚلہِ چھُ مےٚ باسان، یَتھ منٛز چھُ وازٕ اکھ تہِ زہرا۔ نہ، وازٕ نہ وازٕ ترٛٹھ۔ اہن، ییٚلہِ مےٚ یوٗت سامان۔ مگر اکھ کتھ وَنَے لال، أمۍ نا مون جاکٮ۪ٹ کڑنٕے تہٕ دوٚپُن، مےٚ چھُ أنٛدٕرۍ کیٛاہ تام گوٚمُت۔ ییٚتہِ چھُس درٛامُت نا۔ تُلو، یہِ وال ژٕ بۄن پہن۔ دوٚپُن، نہ۔ تُلو، ژٕ وال بۄن پہن، دَپان بہٕ دَے پیٖرلہِ کُن چھُس کران، بہٕ ہا دِمَے پھۄکھ۔ آ، یہِ موترایی، اگر موتراوان چھِ۔ ووٚژھ یو ترٛٹھ۔ لال۔ نو، یے کالکُے سامان چھُ۔ ژےٚ دوٚپُتھ أمِس چھِ ٹاسراے، أمِس ووٚژھ اَتھ ٹاسراے۔ ترٛٹھ۔ ترٛٹھ۔ اَدٕ حظ، وَلہٕ ترٛٹھ۔ اَدٕ کَرناو کَبَر۔ ژٕ کیٛاہ ہا عجیٖب اِنسان، ییٖژ خجالت، ییٖژ بے قدری کٔرِتھ تہِ چھُکھ ژٕ ژوٗرٕ کران۔ نہ، مےٚ کیٛاہ، یہِ کیٛاہ؟ مان میون، سُے دِیار بہٕ رول کرو فالو، دِ نرٮ۪ن دۄن ٹکھ۔ دِ نرٮ۪ن ٹکھ۔ مےٚ حظ چھُ زٕہٕے۔ نتہٕ کس چھِ ژور؟ کس چھِ ژور؟ یہِ ناو کرِ نہٕ وۄنۍ أزکہِ پٮ۪ٹھ ژوٗر، یہِ ناو کرِ نہٕ۔ مےٚ چھُ أمِس پٮ۪ٹھ بھروسہٕ، یوٚتام أمِس پیٚٹھِم تپھ پیٚیہِ پتھر، یہِ ہاو کرِ کھۄر پنجو سۭتۍ تہِ ژوٗر۔ ییٚلہِ عیٖد سال چھُ آسان، ییٚلہِ عیٖد سال چھُ آسان، تیٚلہِ چھُ أمِس چوب پٮ۪وان۔ بہٕ ناو کرٕ وۄنۍ ژوٗر أزکہِ پٮ۪ٹھ۔ لگا غلام محمدس فون اننہٕ یوٗرۍ، دَپُس یہِ شامت نِن ییٚتہِ۔ بہٕ کرٕ أمۍ سٕے فون۔ لال، یہِ چٲنِس نمبرس آو فون۔ یہِ کتہِ؟ مےٚ گوٚو نمبر ادلہِ بدل۔ تَلہٕ۔ یہِ کتہِ؟ یہِ کتہِ؟ مےٚ کتہِ چھُے؟ مےٚ نہ چھُ فونٕے لگٲیِتھ۔ سُہ آو ییٚمِس چندس، وۄنۍ کوٚرنکھ جانہٕ مرگ۔ آلٮ۪ن ژٲنِتھ۔ آلٮ۪ن ژٲنِتھ۔ یہِ حظ چھُ گوٚمُت لالس زرِ أتھۍ چندٕ ادلہِ بدل۔ آے لالن ژھٕنی ترٛٹھ۔ یہِ چھُنہ چون فون لال؟ ادٕ کٔمۍ سُنٛد چھُ؟ تٔمِس اَتھِ کتہِ؟ نو لگیا ییٚتہِ سورُے، أمِس چھُے کوٚرُن جانہٕ مرگ۔ وۄتھ گژھ پھکھ لتا، وۄتھ گژھ گرٕ۔ وۄتھ گرٕ۔ وۄتھ نیر گرے، أسۍ وَنہوے گرے سا۔ چلو، دِیِو تیٚلہِ اِجازت۔ اَدٕ نو نیر۔ چلو۔ اِجازت کتہِ ژٕ نیر؟ اِجازت نا، ژھوٚرُے ناو یِم ترٛاونہٕ گوٚو گیٹس نِش، اَدٕ رُک، چپنہِ۔ رُک، بہٕ ہا بیٚہمَے پتہٕ، بہٕ نِمہٕ نو اَٹسٕے۔ اَوا، اَوا، چپنہِ ناو یہِ چھُے ژوٗر۔ پَتہٕ لَگیو۔ کیٛاہ گوٚوس؟ پتہٕ چھِ گٔمٕژ کٲم، یۄس یہِ نۄش چھِ سٲنۍ، تٔمِس چھِ کٔڑۍ زٕ نِمٕتۍ ژوٗرِ۔ کٔڑۍ زٕ مےٚ نی۔ نیٖتھس نا؟ مےٚ تٔمِس ووٚن تہِ۔ مےٚ دوٚپُس، "دیدی، مےٚ نِمَے کٔڑۍ زٕ حالہ۔" یہِ کیٛاہ چھُ؟ یہِ کیٛاہ؟ یَو، یہِ گوٚو لانہِ ہیر پانی۔ کیٛاہ گوٚو؟ لانہِ ہیر پانی، یہِ چھُس نا وَنان۔ تِمَن غریٖبَن ہٕنٛدۍ کوٚر مےٚ۔ یَتھ وَنان ناریل پانی لالہِ۔ لالہِ۔ مگر یِمن چھِ کسٲیِس دِنۍ۔ رۄپیَس 500 ترٛایے مےٚ یَتھ منٛز۔ ہاں؟ رۄپیَس 500۔ گژھان، اَتھ چھُے واو نِوان پونٛسہٕ، واو۔ آ، بُجرَس منٛز گژھان پَتہٕ یہِ نا، کِنہٕ ترٛایہِ نہٕ؟ نہ، ژےٚ نہ آسہِ ترٛٲومٕتۍ، یادٕے آسی نہٕ۔ کُس بَلاے؟ السلام علیکم۔ وعلیکم۔ لال، دَپان چھِ ؤتھِو بَتہٕ کھیٚیِو، اَتہِ کیٛاہ با گامَس بیٚیہِ لَڑٲے چَلان۔ اورٕ چھُ آستان پیٖٹۍ گٔمٕژ غٲب۔ یہِ جانہٕ مرگ آستان پیٖٹۍ کٔمۍ تُج؟ دَپان تَتھ گٔے وٕنۍ 4:30 غٲب، سُہ اچانک تَتہِ چھُ چِلٕے یوت تھوٚمُت پیٚٹھِم ڈَبہٕ غٲب۔ یِوان، یِوان۔ گژھ گرے۔